اچھا مےٚ ؤنۍ تو تُہۍ تُہۍ کَمہِ حِساب چھُ ییٚتہِ یہِ چیٖز کٕنان تہٕ کَمہِ حِساب چھِ یہِ ٹرٛانزیکشَن گژھان؟ کَمہِ حِساب حظ ٲس گژھان، وۄنۍ چھُنہٕ ییٚتہِ نٮ۪ٹ وٮ۪ٹ چَلان کینٛہہ، فون کہِ ذٔریعہٕ تہِ ٲس گژھان، اَسہِ چھُنہٕ جِناب نٮ۪ٹ چَلان ییٚتہِ کینٛہہ، یَتھ چھُنہٕ دۄہَس ٹاوَر یِوان ییٚتہِ کِہیٖنۍ، وۄنۍ چھُ کُنہِ ساتَن چَلان کُنہِ ساتہٕ چھُنہٕ چَلان کینٛہہ۔ نارمَل ٹرٛانزیکشَن کِتھ پٲٹھۍ چھُ وۄنۍ گژھان؟ تُہۍ چھُو نَقٕد کیش رَٹان کِنہٕ؟ نہ حظ کُنہِ ساتہٕ چھِ ہُتھ پٲٹھۍ تہِ رَٹان تہٕ کُنہِ پٲٹھۍ چھُ ییٚمہِ ساتہٕ ٹاوَر ییٚمہِ ساتہٕ آسہِ کینٛہہ نٮ۪ٹ چَلان تَمہِ ساتہٕ چھِ رَٹان ہُتھ پٲٹھۍ تہِ۔ کَمہِ تھرٛوٗ چھُو تُہۍ رَٹان؟ پے ٹی ایم۔ پے ٹی ایم جِناب، بَس پے ٹی ایمٕے چھِ أسۍ رَٹان۔ اِیَرٹیل مٔنی چھُ نہ چَلان؟ اَوا اَہن حظ اِیَرٹیل تہِ چھِ چَلان۔ اِیَرٹیل مٔنی، تۄہہِ چھُوا پی او ایس مِشیٖن رٔٹمٕژ؟ نہ حظ نہ۔ سۄ کیٛازِ چھو نہٕ تۄہہِ رٔٹمٕژ؟ نہ حظ تٔمِس چھَنہٕ وٕنہِ پَیا کینٛہہ، کٔرِو حظ پے ٹی ایم۔ یہِ چھِ نٮ۪ٹؤرٕک پرٛابلِم حظ، صحیح چھُنہٕ چَلنٕے ٹوٹَل کِہیٖنۍ۔ ٹرٛاے کٔرِو حظ، ٹرٛاے کٔرِو حظ کَران، ٹرٛاے چھِنہٕ ٹوٹَل کِہیٖنۍ، یہِ چھِنہٕ یعنی کُلٮ۪ن پانہٕ آو تَنہٕ چھِ ییٚتہِ صحیح نٮ۪ٹؤرٕک پرٛابلِم، یہِ چھُنہٕ ٹوٹَل گژھنٕے ییٚتہِ۔ یُس یہِ پانٛژھ رۄپیُن یا دۄہ رۄپیُن چیٖز آسہِ اَتھ چھُ، ییٚتہِ چھِ اِنٹَرنٮ۪ٹ پرٛابلِم، اَتھ چھِ سٔروِس چھَنہٕ بِلکُل کِہیٖنۍ آسان تہٕ سُہ چھُ گژھان مُشکِل دُکاندارَس۔ وۄنۍ گوٚو یِم بَجہِ بَجہِ ٹرٛانزیکشَن چھِ تِم چھِ یِوان اِنٹَرنٮ۪ٹٕے کَرنہٕ موبایل وغیرہ۔ تۄہہِ چھا کینٛہہ مُشکِلات یِوان درپیش آن لاین ٹرٛانزیکشَن؟ اَہن حظ، یہِ چھُ سٔروِس چھَنہٕ آسان کُنہِ ساتہٕ، یہِ چھُ اِنٹَرنٮ۪ٹ چھُنہٕ آسان، تَمہِ کِنۍ چھِ مُشکِلات۔ ییٚمہِ ساتہٕ 2016 منٛز کوٚرُکھ یہِ گامَس ڈِکلیر یہِ چھُ کیش لیس وِلیج، تَنہٕ پٮ۪ٹھ کۭژاہ چینجِس آیہِ یَتھ وِلیجَس؟ واریاہ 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 آسٲنی گٔے واریاہ۔ کَمہِ قٕسمٕچ آسٲنی؟ مطلب چینج چھُنہٕ آسان کُنہِ ساتہٕ، یا کُنہِ ساتہٕ چھُ پیکٮ۪ٹ چھُنہٕ آسان عام طور زَنان مۄہنوِس، یا واریاہ مُشکِلات چھِ آسان۔ أسۍ چھِ کاڑہَن نِنۍ تہٕ کاڑہَن پٮ۪ٹھ چھُ گژھان بَجَٹ چھُنہٕ بِلکُل۔ مےٚ ؤنۍ تو تُہۍ ییٚتہِ کۭتہن لُکن آسہِ اے ٹی ایم کاڑ؟ 60-70% لُکن۔ اَسہِ چھُنہ لگ بگ، اَسہِ چھِ ییٖتیاہ تہِ پاپلیشن چھِ ییٚتہِ لگ بگ 1200 اپراکسِمیٹلی، تِمن چھِ اَسہِ سارنٕے اٮ۪کاوُنٛٹ کھوٗلمٕتۍ، تِمن چھِ اَسہِ رُپے کاڑس تہِ دِتمٕتۍ، تہٕ تِمن چھِ یِم مطلب تِم چھِ نو فِل اٮ۪کاوُنٛٹٕس آسان، تِمن چھِ اَسہِ دِتمٕتۍ پی ایم جے ڈی وے یَس منٛز، تِمن چھِ اَسہِ دِتمٕتۍ رُپے کاڑس، یِمن 5000 تک چھِ ٹرانزیکشن ہٮ۪کان کٔرِتھ، تہٕ باقٕے یِم چھِ جَنرَل اٮ۪کاوُنٛٹٕس چھِ یِمَن ٹرٛانزیکشَن یوٗز ہیٚکہِ گٔژھِتھ، تِمَن چھِ اَسہِ اے ٹی ایم کاڑٕس دِتمٕتۍ سارنٕے، لگ بگ چھِ اے ٹی ایم سارنٕے، چاہے کانٛہہ، لگ بگ چھِ 80% ایٚبَو۔ ییٖتیٛاہ لُکَن اے ٹی ایم چھُ، تِم چھا سٲری تَمیُک اِستعمال کَران؟ آ بِلکُل، اَصٕل پٲٹھۍ۔ اے ٹی ایم چھُوا تُہۍ یوٗز کَران؟ اے ٹی ایم چھُنہٕ ییٚتہِ کُنی، نہ حظ ییٚتہِ چھِ اَسہِ بٮ۪نٛک چھُ ژور لگ بگ 6 کِلوٗمیٖٹر دوٗر، یَتھ چھِ وَنان لونُر، کرٛیمشَر چھُ بٮ۪نٛک، گۄڈٕ چھُنہٕ اَسہِ ضوٚرَتھ گژھنُکُے، صُبحٲے ییٚلہِ ؤتھِ راتَس گٔے یہِ دۄہَس گٔے مٔزوٗری، بٮ۪نٛکَن سۭتۍ چھَنہٕ کٲم، وۄنۍ ییٚلہِ گژھُن آسہِ کٲنٛسہِ تیٚلہِ چھُ صُبحٲے چیٚنۍ چاے تہٕ پَتہٕ چھُ واتُن 12 بَجہِ بٮ۪نٛکَس پٮ۪ٹھ۔ تۄہہِ چھُوا پانَس اے ٹی ایم کاڑ؟ نہ حظ نہ کِہیٖنۍ۔ گامَس منٛز آسہِ نہ اے ٹی ایم کاڑ؟ خبر آسہِ مہ کٲنٛسہِ، مگر یِتھ کٔنۍ نہٕ کینٛہہ، یہِ چھِ مُلٲزِم 2-5 چھِ، مگر تِم چھِنہٕ آسان ییٚتہِ کینٛہہ۔ تۄہہِ چھُوا وٕچھمُت پانہٕ اے ٹی ایم کاڑ کیُتھ کیٛاہ چھُ آسان؟ اَکہِ دۄہ چھُم وٕچھمُت کرٛیمشَرٕے أکِس، مےٚ چھُ یَتھ کیٛاہ کَران، دوٚپُن یہِ گوٚو اے ٹی ایم کاڑ، پَتہٕ مےٚ کیٛاہ اوس تَتھ سۭتۍ پَتہٕ۔ ڈِجِٹَل ٹرٛانزیکشَن چھُوا تۄہہِ تَگان؟ تۄہہِ دِژھوا ٹرٛینِنٛگ گامَس منٛز تۄہہِ یا بَدَل کٲنٛسہِ؟ ٹوٹلی آب چھُنہٕ کِہیٖنۍ، پاوَر تہِ چھُنہٕ کُنی، أکیٛاہ چھُ نَمَتھ کُلٮ۪ن لٲگِتھ نَم یہِ ہَسا کرٛاس لَنجہِ لٲگِتھ کُلٮ۪ن، کرٛاس چھُنہٕ کُنی، پول چھُنہٕ کُنی، سڑکہِ وٕچھو کَم دۄب چھِ گٔمٕژ، یہِ چھُ چوٗلہٕ ہَتھ یا پیٚٹھی چھِ یہِ، تہٕ وٕچھو پھیٖرِو سٲرسٕے سڑکہِ وٕچھو کٲنٛسہِ منٛز گیٹ بَنٲیِتھ۔ بیک وٲڈ اَسہِ چھُنہٕ کانٛہہ حِسابٕے، اَسہِ تانۍ چھِ اورٕ کَواٹَر چھِ أمِس یَس یِوان پَتہٕ، پونٛسہٕ چھِ کَران سُہ تِم ژور ہَس اَنان اورٕ، تِم چھِ خرچاوان عیالَس، ییٚتہِ چھِ لَگان تیٚلہِ سیرِ تَتھ یَس یِمَن گرٛاو زارٕ پَتہٕ سَیا کٔرِو کینٛہہ، اَسہِ حظ چھِ کانٛہہ فیسَلٹی چھِ ییٚتہِ، وۄنۍ چھِ غریٖب تہِ واریاہ، پاوَر نہٕ کِہیٖنۍ، آب نہٕ کِہیٖنۍ، کانٛہہ سَڑک نہٕ۔ یِم چھُوا تۄہہِ اے ٹی ایم چھُوا اِستعمال؟ نہ حظ نہ کِہیٖنۍ، نہ نہ اَسہِ پانہٕ اوس برامد یِوان تہٕ اے ٹی ایمَس کیٛاہ بَرو أسۍ؟
یس پٔتمہِ لَٹہِ وَنیکھ ییٚتہِ یہِ چھِ ڈِجِٹَل ٹرٛانزیکشَن پٔتمِس ؤرِیَس منٛز تۄہہِ چھُوا تِم مِشیٖن وٕچھمَژٕ تۄہہِ چھُوا سُہ تَمِچ ٹرٛینِنٛگ مِلیمٕژ تُہۍ کیٛاہ چھُو پانہٕ کَران موبایل چھُوا تُہۍ استعمال کَران گُزارٕ چھُنہٕ تیوٗت أکِس چھِ وۄنۍ سٲنۍ مکان وٕچھان مکان ییٖتیٛاہ پٲٹھۍ اَسہِ مکان